وۄنۍ مےٚ پان ژوٚٹ وٕنیُک تام، ییٚتہِ نَے آب تہِ کِہیٖنۍ۔ وۄنۍ اَتھٕ کَمہِ سۭتۍ چھَلہٕ؟ ہتا ڈان مُرگا ہو، کُس چھُکھ اَتہِ؟ ہتا مولہٕ، بہٕ حظ چھُس مایرٕ۔ اہن، ژٕ کیٛاہ کران؟ ژٕ صُبحس چھُکھ ژٕ آمُت اور، گۄڈٕ چھَتھ تھٲومٕژ چپٕنۍ نیٚبرٕ کنہِ، بوٗٹھ ہٮ۪تھ چھُکھ ژٕ آمُت اندر۔ کر جلدی، کر جلدی۔ نو مولہٕ، ییٚتہِ نَے آبٕے۔ مےٚ ہاو لگہِ وُنہِ ٹایم، نیر ژٕ۔ نیر، نیر۔ ہاں، ہاں، اچھا تُل، تُل۔ It's not what it looks like. ترٛٹھ پیٚیہِ اَتھ آبس، وۄنۍ چھِ شیٖنہٕ سۭتی گُزار کرُن آز۔ ہتا گوٚبرا، ژٕ کیٛاہ کران؟ ہتا گوٚوُے کیٛاہ، ژٕ کیٛاہ تھۄکمَتھ؟ نہ مول، کر کیٛاہ، ییٚتہِ نہ چھُ آبٕے۔ وۄتھ تھوٚد، بیٚہہ، وۄتھ تھوٚد۔ یہِ کوٚت گٔے، موج کوٚت گٔے؟ نہ خبر، نوٚٹ ہٮ۪تھ گٔے آب اَننہِ خبر۔ ہتا کیٛاہ وَنَے، اَکھ تہِ چھُ یہِ بوٚڑ اَکھ، سُہ چھُ بِہِتھ باتھ روٗمَس منٛز، مےٚ تہِ آو پانَس پِشاب، سُہ چھُ بِہِتھ باتھ روٗمَس منٛز، سُہ چھُنہٕ نیران تَتہِ نٮ۪برٕے۔ وۄنۍ کیٛاہ کرو مول؟ ہاے فان گوٚو یَتھ نَلکَس، یَتھ چھُنہٕ آبٕے۔ اکھ اکھ تھۄکھ چھےٚ ژلان نیٖرِتھ۔ مےٚ چھُنہٕ باسان یَتھ یی آب۔ مےٚ تہِ گوٚو گنٹہ پرٛاران۔ ہتے کَتہِ، اکھ گنٹہٕ گوٚو مےٚ تہِ پرٛاران، فان گوٚو یِمن نلکن۔ مےٚ تھوٚو أڑسٕے بَتَس وۄنۍ واے ترٛٲیِتھ۔ خۄداے سٕنٛز ترٛے۔ تیٚلہِ کَرہوس کٲم، تیٚلہِ اَنو، زالہوس یِم گاسہٕ لٔبۍ، بیٚیہِ اَنوس یہِ زیُن ویُن زالہوس تَلہٕ کَنۍ۔ اَوا، مےٚ باسان أسۍ اَنو گاسہٕ لٔبۍ جورا تہٕ بیٚیہِ زالہوس زِنۍ گٔے جورا۔ بیٚیہِ اگر کینٛہہ لیٚکھ پیٚکھ آسٮ۪س لوٚگمُت، سُہ ژَلٮ۪س۔ نہ لَگے، مےٚ چھِ بَتہٕ وَتہٕ سورُے کینٛہہ رَننَے، مےٚ دوٚپ بہٕ اَنہٕ یِم آب، بہٕ رَنہٕ پَتہٕ بَتہٕ۔ ہَتَے کَتہِ آسہِ ہے فان گژھان اَسہِ زَنان مۄہنِوٮ۪ن وَنٛدَس منٛز۔ وۄنۍ اَنو أسۍ زِنۍ گیٚج جورا تہٕ بیٚیہِ۔ یہِ گاسہٕ لٔبۍ پانٛژھ شےٚ اَنو وۄنۍ۔ اچھا، اچھا، پَکھ۔ اچھا۔ او تَلہٕ۔ ہتو نہٕ کانٛگرِ کَتہِ تھٲومٕژ یِمو کھَرے؟ مےٚ آو نہٕ تۭر، بہٕ ہا دَپان کانٛگرِ وٕچھ۔ بٔنٛگرے یوت چھےٚ مےٚ پَروَے۔ ہتاو ٹایٹہِ پیٚیہِ یِمن، پیٚیہِ یِمن۔ خۄدایا نجات۔ گۄڈٕ دَپیٛاو مےٚ گۄڈَے یہِ ناس مہ تہٕ ہٮ۪تھ ہٮ۪وان۔ ناسہِ ژےٚ فانو کوٚرُتھ یَتھ ناسہِ، یَتھ ژھُنُتھ یَتھ کِچنَس بربٲدی کٔرِتھ أمۍ ناسہِ سۭتۍ۔ بیٚیہِ چھُ میونُے چھُ۔ ہتا دوٚپمَے، دوٚپمَے یہِ کانٛگرِ وٕچھا دِ تَتہِ اگر تٔپِتھ چھے۔ اکھ کانٛگٕر چھم، اتھ چھُ نار اصٕل، اتھ چھُ زن ڈٔنۍ نار، خبر یِمو کھریو کتہِ تھاوِ باقٕے۔ تَلہ وَلہ مےٚ دِ اَمی منٛز دِ کانٛگرِ وٕچھا اکھ اَمی، یہِ کانٛگرِ اَکہِ منٛز۔ تورا لٔجم۔ ہتہٕ نو ٹاٹہِ کتہِ چھے اکھ تٔپِتھ؟ تَلہ۔ او، تو میانہِ خۄدایو۔ نو ٹاٹہِ۔ تورا لٔجم تورا۔ ہتو نو ٹاٹہِ ژےٚ چھے تَلہ اکھ۔ بہٕ موٗدُس۔ زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ۔ دۄنو ٹاٹھ گوٚوُے کیٛاہ ژےٚ ہو؟ او، بہٕ ہا ڈوٚٹُس، مےٚ لٔج تۭر۔ ہتا نا لٔجی تۭر، تُل وَلہ، تھاو، تھاو پٮ۪ٹھ، تھاو پٮ۪ٹھ۔ اوہ، اوہ، اوہ۔ ہتے کَتہِ، تیٚلے آسٮ۪س آمُت، فان گوٚو یَتھ نَلکَس۔ نہ، یہِ گوٚوا زالُن، مے گنٹہٕ گوٚو پرٛاران، فان گوٚو یَتھ نَلکَس۔ ہتے مےٚ باسان، ہُہ اگر شِشہٕ کتُر آسٮ۪س، تیٚلے آسہِ ہے یَگلیومُت اَتھ۔ اَتھ آسہِ پَتَے، مےٚ باسان، آب کَم نہ۔ پَتَے چھُنہٕ مےٚ باسان آب۔ نہ، یہِ آب پھیُر کَتھ لَگہِ؟ وۄتھِ مےٚ باسان، أسۍ ہے نیرو، أسۍ اَنو وۄنۍ۔ ژھٕن سا بَلاے، وۄتھِ أسۍ اَنو بدل کُنہِ جایہِ پَتہٕ آب، وۄتھِ۔ پَکہِ۔ ہتو تُلو تھاو یہِ موبایل پَتہٕ، أمِس بابس چھُ ریڈیو بوزُن، گوٚوُے کیٛاہ ژےٚ ہو؟ دِ أمِس ریڈیو بوزُن۔ منٛز بیٚیہِ کورونا لبنہٕ پتہٕ ہتے آے کھا ژٕ ژٕ؟ برادری ژٕ کَتہِ ٲسٕکھ؟ کرنہٕ کہِ ماسک ورٲے مہ نیٖرِو گرِ نٮ۪بر کینٛہہ۔ اہا، أمِس مٲلِس دِژ بَتہٕ، بیٚیہِ دِژ أمِس شُرٮ۪ن بَتہٕ، گوٚوُے کیٛاہ ژےٚ؟ کُنہِ اندٕ یی لبنہٕ۔ کیٛاہ حظ یہِ؟ تٔمِس یی 1000 رۄپیہِ جُرمانہٕ کرنہٕ۔ موسمی حالات دَپان مر۔ شیٖن پٮ۪نُک اِمکان سوٚت سوٚت۔ ہتے کیٛاہ حظ دٔلیٖل؟ ہتو کیٛاہ وَنَے؟ یوٗتاہ آب اوسُم، تیوٗتاہ ترٛووُم واے۔ اچھا۔ تہٕ سُہ مَژیو تیوٗتاہ، یوٗتاہ یِمَن بَچَن تہٕ بیٚیہِ مٲلِس دِمو بَتہٕ، تیُتُے چھُ تَتہِ بَتہٕ۔ اچھا۔ تہٕ مےٚ باسان، یِمَن دِمو، یِمَن ترٛٮ۪ن بَتہٕ تہٕ اَسہِ مہ آسہِ فاقے بِہُن۔ مطلب، آب اوس تیُتُے، یُتھ ژےٚ، مطلب، تَتھ وایَس کیُتھ، آبَس کیُتھ، مطلب، ہُہ کوٚرُتھ ژےٚ۔ سُہ تہِ روٗد اَڑٕ پھوٚرُے تہٕ وۄنۍ کیٛاہ کَرٕ، سُہ تہِ لیوٚکھ اَتہِ لیوٚکُے۔ پَتہٕ وۄنۍ کَرو کٲم وۄنۍ۔ أسۍ ہے بیٚہمو بٲژ زٕ فاقے تہٕ یِمن دِژ بَتہٕ نیُن۔ وَلہٕ بہٕ شیرٕ یِمن بَتہٕ پھوٚل۔ ژٕ تھاو بَتہٕ شیٖرِتھ تہٕ پَتہٕ ژٕ کوٚت چھُکھ، ژٕ کوٚت گژھکھ؟ بہٕ اَنَے ہۄتہِ بیٚیہِ گامہٕ منٛز آبہٕ نوٚٹ، ییٚلہِ نہٕ ییٚتہِ چھُ آبٕے۔ اَدٕ ٹھیٖک چھُ، گژھ ژٕ بیٚیہِ گامہٕ منٛز، ژٕ تھاو یِمن بَتہٕ شیٖرِتھ، بہٕ دِمہٕ پانَے۔ بہٕ شیرٕ یِمن بَتہٕ، ٹٲٹھِس۔ ژٕ نہِ یِمن برونٛٹھ۔ اَدٕ وَلہٕ کینٛہہ چھُ، وَلہٕ، اچھا۔ وَلہٕ کینٛہہ۔ تیٚلہِ ہا گٔے وۄنۍ تَلے گۄڈٕ دِ مےٚ، گۄڈٕ دِ مےٚ، بہٕ ہا کَرٕ یَتھ دانَس کوٚنٛڈ۔ ہَتَے خۄدایَس پٮ۪ٹھ کَرٕ ہا دانَس کوٚنٛڈ۔ مےٚ وٲتۍ تۄہہِ 6 دۄہ کَملہِ ترٛٲیِتھ، ہُہ سۄرُپھ، یہِ چھُ یَتھ پھَکھ۔ وۄنۍ دِیِو نہ کِہیٖنۍ، اَکھ پھیُر اَکھ دِیِو۔ تَلہٕ بایہِ، اَتھ گژھِ نہٕ کَم جوٲنی۔ نیر۔ بایہِ پٮ۪ٹھ گۄڈٕ آفتابا۔ یہِ چھَل نہٕ، مےٚ چھِ ییٚتہِ 6 دۄہ وٲتمٕتۍ، اَتھ سۄرُپھ ترٛٲیِتھ، ییٚتہِ پھَکھ یِوان۔ ہاے ہاے۔ ہَتَے آوُے یَتھ آب۔ نَے لَگہِ اَسہِ اوس صُبحن پٮ۪ٹھ ژورَن پانٛژَن منٛزَن زَنہِ ییٚتٮ۪ن پرٛاران، اَسہِ نَے وٕنہِ، مےٚ وٲتۍ تۄہہِ 6 دۄہ یَتھ کَملہِ سۄرُپھ ترٛٲیِتھ، ییٚتہِ چھُ وٕنکٮ۪س پھَکھ یِوان۔ ہَتَے مےٚ دِ بیٚیہِ پٲرۍ پٮ۪ٹھ۔ ہَتَے لَگہِ مےٚ دِیِو آب لوٹہٕ اَکھ بَرنہٕ۔ ژٕ کَتہِ چھَکھ؟ ہَتَے بہٕ ہا چھَس لَگہِ بیٚیہِ گامٕچ، وۄنۍ دِیِو آب لوٹہٕ اَکھ بَرنہٕ۔ نہ، اَسہِ کَتہِ باسیٚو صُبحن پٮ۪ٹھ نیرِ۔ ہَتَے دِیِو یہِ آب لوٹہٕ اَکھ بَرنہٕ۔ ہَتَے مہربٲنی، مےٚ نَے گَرِ۔ نہ، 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 أسۍ کیٛاہ کوٚرُے؟ تَلہٕ نیر، نیر۔ ہَتَے مےٚ نَے گَرِ لَگہِ آبٕے، دِیِو اَکُے نوٚٹ دِیِو بَرنہٕ۔ نہ، نہ، أسۍ کیٛاہ کَرو؟ ہَتَے مےٚ چھُ گَرِ مٲلِس دیُتمُت بَتہٕ ہا، یَتَے مہربٲنی کٔرِو۔ ہَتَے گوٚو پانٛژھ زَنَے چھُ۔ ژوٚک گوٚو یِمَن نَے۔ وۄنۍ یِم بیٚیہِ گامہٕ پٮ۪ٹھ ٲسۍ یور۔ صُبحَس چھِ پرٛاران۔ کَتھ کیٛاہ چھِ کَران؟ ٹوٹھو، ہو ٹوٹھو، رَٹ کھیو بَتہٕ تہٕ آرام سان یہِ کھیٚے۔ گژھِ نہٕ جوٲنی۔ ہاے میانہِ خۄداے، ژٕ چھُکھ مےٚ ہمیشہِ آسان لڑایہِ پٮ۪ٹھ یہِ نظر۔ دوٚپمَے ہیو، یہِ کر کٲم، بَتہٕ کھیٚزِ آرام سان، سۄ گٔیی نۄش اَننہِ آب، ییٚتہِ چھُنہٕ آب کینٛہہ، ترٛیش ویش چھے نہٕ کینٛہہ۔ کیٛاہ وُچھُکھ تھاوَس منٛز؟ ہتا دوٚپمَے آب چھُنہٕ کِہیٖنۍ، شہمت گۄنہَن۔ اَے، کوٗریُک چھُے۔ دوٚپمَے آب چھُنہٕ کِہیٖنۍ، آرام سان کھیٚزِ، یہِ چھُنہٕ بَتہٕ۔ اے میانہِ خۄدایا۔ پَتہٕ چھُکھ ناشتہٕ بَلاے چھُکھ کھٮ۪وان۔ کھیٚو، کھیٚو۔ کھیٚو۔ ہتا یہِ اوس اَتھ آب تھوڑا کَم پَہَن تہٕ یہِ چھُے وۄنۍ اَڑٕ پھُٹُے۔ کھٮ۪وا شِکَم چون؟ کھیٚو، کھیٚو، کھیٚو وۄنۍ، کھیٚو وۄنۍ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ تو تعصب، تعصب گوٚو یو، تعصب۔ ہہ؟ افسوس کی بات۔ ہا، ہتا یوٗرۍ ؤلِو، ہا۔ ہے، أمِس گوٚو خبر کیٛاہ، أمِس گوٚو خبر۔ ہتا گۄڈٕ کٔرِو أمِس کانٛگٕر، أمِس چھُ کانٛگٕر درجن کٔرِو گۄڈٕ نٮ۪بر۔ رَٹ، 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 رَٹ۔ ہو، کیٛاہ گوٚو، کیٛاہ گوٚو؟ دِ پھَش، دِ پھَش، دِ پھَش، دِ پھَش۔ ہو۔ افسوس کی بات۔ پیٚیہِ ترٛٹھ یِمن آبس، پیٚیہِ ترٛٹھ۔ ہتا اگر ترٛیش آسہِ، أمِس ما گژھِ ہا گنٛڈ، سُہ گوٚو گنٛڈ۔ نو، أمِس ہے وَنے مےٚ، ییٖتِس کالَس اوس اَسہِ دِوان ژٲپِتھ، آز کَتھ کھیٚیَن پانَے؟ ہا، ہا، وۄنۍ کیٛاہ بَنٮ۪س؟ تَلہ، تَلہ، ہتا تَلہ۔ ہتا وٲے۔ کیٛاہ؟ یہِ شیہلیو۔ شیہلیو؟ اَوَے شیہلیو۔ ہتا وٲے۔ افسوس کی بات۔ ہتو رحیمو، ییٚمِس کیٛاہ کوٚرُتھ؟ ہتا کیٛاہ نہ دٔلیٖل، کیٛاہ نہ، بیٚہہ پتھر، بیٚہہ پتھر۔ ہتا ژےٚ دَپیٛاتھ نہ ٹٲٹھِس دِژ بَتہٕ۔ اَوا۔ یُتھُے مےٚ بَتہٕ دیُتُس، ییٚتہِ نہٕ ترٛیشی ٲس، أمِس گوٚو گنٛڈ۔ وۄنۍ؟ یہِ سپدیو فون۔ ہتو ٹوٹھو۔ السلام علیکم ناظرین، بہٕ چھُس دانش شفیع، کشمیٖری دِلدار پٮ۪ٹھ پریس رپورٹر۔ ییٚتہِ چھِ أسۍ آمٕتۍ آز کۄلگامہِ پٮ۪ٹھ أکِس گامَس منٛز۔ ییٚتہِ چھِ واریاہ آب پرابلم۔ أسۍ کرو یِمن سۭتۍ کتھ، یِہنٛز گُزٲرِش واتناوو أسۍ سرکارس تام۔ ؤلِو جناب، أسۍ کرو وۄنۍ یِمن سۭتۍ کتھ، تہٕ تٔمۍ سُنٛد نیٚچوٗ تہِ چھُ ییٚتھی، ییٚمِس بُزرگہٕ سُنٛد۔ أسۍ پرٛژھو أمِس سۭتۍ کیٛاہ واقعہ سپُد یِمن سۭتۍ۔ السلام علیکم۔ وعلیکم السلام۔ جناب، کیٛاہ چھِو تُہۍ یژھان ونُن تہٕ کیٛاہ واقعہ آو تۄہہِ؟ یہِ واتہِ سرکارس نِش؟ اہن حظ، اہن حظ، یہِ واتہِ سرکارس۔ ہیلو۔ نہ جناب، یِتھ پٲٹھۍ نہٕ کینٛہہ، یہِ گژھِ یَتھ منٛز رِکارڈ۔ سٲنۍ کٲم چھِ، أسۍ واتناوو سرکارس تام۔ تُہۍ ؤنِو۔ اچھا، یہِ واتہِ ہُتھ کٔنۍ، ہا، گوٚبر، مےٚ ما چھِ پاے گوٚبر کیٛاہ وَنان، اَسہِ ما چھُ بوٗزمُت یہِ قٕصہٕ۔ جناب۔ مسلہٕ ہسا گوٚو یہِ، مےٚ اوس ٹوٹھ، یہِ کیٛاہ سا گوٚو کٲم، أمِس گوٚو آب سختی ہسا، یہِ کیٛاہ وَنان ژےٚ بہٕ گۄڈٕ؟ جناب، جناب، جناب۔ یور أمِس دیُت بَتہٕ، یہِ تہِ اوس اَڑٕ پھُٹُے۔ جناب۔ أمِس رُکیو یہِ ییٚتٮ۪ن، کیٛاہ تام چھِ تَتھ وَنان، ہِڑ وٲلِس نِش رُکیوُس تہٕ جناب۔ أمِس گوٚو گنٛڈ۔ جناب۔ آبٕے ییٚلہِ نہٕ اوس، اچھا۔ أمۍ دیُت امانت تٔتھی گوٚبُر۔ جناب۔ وۄنۍ اگر تُہُنٛد یہِ کُن نظر ییٚمہِ ذٔریعہٕ اگر واتہِ ہا۔ انشاءاللہ، انشاءاللہ، سٲنۍ کٲمٕے چھِ، أسۍ واتناوو تُہٕنٛز کَتھ، واتناوو أسۍ سرکارس۔ ہے گوٚبُر، اگر سرکارس نِش واتہِ ہا، سۄ گٔیے تُہُنٛد مہربٲنی۔ انشاءاللہ۔ بیٚیہِ تہِ چھِ ییٚتٮ۪ن واریاہ یِمن، واریاہ آمٕتۍ گامہٕ پٮ۪ٹھ۔ أسۍ کرو تُہۍ پرٛژھِو وۄنۍ یِمن تہِ، پتہٕ پرٛژھِو ییٚتہِ کِس سرپنچس تہِ، ییٚتہِ کیٛاہ دٔلیٖل چھِ۔ ییٚتہِ واریاہ آب سختی گوٚبُر۔ چلو، أسۍ پرٛژھو وۄنۍ یِمن۔ جناب، تۄہہِ کیٛاہ چھُ؟ یہِ چھُ بِچور صدمس منٛز گوٚمُت، ؤلِو أسۍ کرو یِمن سۭتۍ کتھ۔ جناب، تُہۍ ؤنِو، یہِ چھُ خان صٲب آمُت خان بستی پٮ۪ٹھ، یِمن تہِ چھِ کینٛہہ سوال، یِم ونن۔ جناب، ؤنِو تُہۍ، تُہۍ کیٛاہ چھِو یژھان وَنُن؟ بہٕ وَنو صرف یِتُے، اَکٕے کَتھ وَنو بہٕ۔ اَتھ چھِ آسٕنۍ آمُت اوترٕ نا، اوترٕ تہِ آسٕنۍ آمُت یِم کیٛاہ چھِ وَنان، یِم پرٛٮ۪س وٲلۍ، تُہۍ چھِو نا پرٛٮ۪س؟ پرٛٮ۪س وٲلۍ، پرٛٮ۪س وٲلۍ۔ پرٛٮ۪س، آ، پرٛٮ۪س وٲلۍ چھِ یِوان۔ پرٛٮ۪س، پرٛٮ۪س۔ تہٕ پرٛٮ۪س وٲلۍ اوس آمُت۔ جناب۔ تہٕ تِمو کٔر کٲم، تِمو ووٚنُکھ، أسۍ واتناوو تُہُنٛد کَتھ سرکارَس تام۔ جناب۔ مگر سرکار ورکار نہ آو سُہ تور کانٛہہ، نہ کوٚر اَسہِ کانٛہہ کٲم۔ مگر کم سے کم سون سوٗنٛچِو، اَسہِ دِیِو آب پھیوٚر دِیِو۔ اَسہِ چھِ ییٚکیٛاہ گوٚو ییٚتہِ یُتھ وٲرۍدات گوٚو یِمَن، مےٚ چھا پَتہ، بیٚیہِ آو دَوان دَوان جناب، یور۔ جناب، سٲنۍ کٲم چھِ یِہوٚے، تُہۍ ؤنِو، تُہۍ کیٛاہ چھِو یَژھان؟ اَسہِ چھِ وَنُن صرف یُتُے سرکارَس زِ اَسہِ دیٖتو مہربٲنی، مہربٲنی یِکُن دیٖتو توجہ یِمَن گامَن کُنَتھ۔ اَسہِ چھُ ختم گوٚمُت، ییٚتہِ چھُنہٕ آب پھیوٚر۔ اِنشاءاللہ واتناوو أسۍ سرکارَس تام تُہٕنٛز کَتھ۔ بَس۔ وۄنۍ چھُ ییٚتہِ سرپنچ صٲب، یِہُنٛد وٕچھو، یِہُنٛد کیٛاہ وَنُن چھُ، یِہٕنٛز کَتھ بوزو أسۍ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ؤنۍتو جناب، أمِس بُزرگس سۭتۍ کیٛاہ واقعہ چھُ گوٚمُت، أمِس سۭتۍ کیٛاہ واقعہ چھُ گوٚمُت؟ آ، لُکھ چھِ وَنان أمِس گٔے ژوٗنٛٹھۍ بنٛد، مگر أمۍ سٕنٛدۍ نیٚچوۍ ووٚن، دوٚپُن أمِس گوٚو بَتہٕ پھوٚل گنٛڈ۔ آ، بہٕ اوسُس گرِ بِہِتھ۔ جناب۔ تہٕ اَتہِ گٔے کرٛٮ۪کھ، دوٚپُکھ، ہے، یا اَمہٕ کاک ہسا گُزریو۔ جناب۔ تہٕ وۄنۍ ییٚلہِ بہٕ ووتُس أمۍ سٕنٛدِس، ییٚتہِ چھُ أمِس فرزند۔ جناب، جناب۔ تہٕ خۄداے دِنس صبر۔ تہٕ أمۍ ووٚن، دوٚپُن بِچارَن، دوٚپُن أمۍ کھیٚیاو بَتہٕ پھوٚل، سُہ اوس اَڑپھوٚرُے۔ جناب۔ تہٕ کیٛاہ چھِ اَتھ وَنان، تَتہِ ییٚلہِ نہٕ آبٕے، ییٚتہِ چھِ آب سَختی، أمِس گوٚمُت بِچارَس ییٚتہِ روٗٹِتھ۔ جناب۔ تہٕ سپدیو یہِ بِچار فوت۔ جناب۔ تہٕ وۄنۍ چھِ أسۍ سٲرسٕے یَتھ ایڈمنسٹریشنَس کران اپیٖل۔ جناب۔ زِ یِمَن سانٮ۪ن گامَن منٛز نہ سا چھُ آب، نہ سا چھُ پاور، نہ سا چھُ۔ تہٕ وۄنۍ چھُس بہٕ اَتھ ایڈمنسٹریشنَس کران گُزٲرِش زِ یِمَن سانٮ۪ن گامَن منٛز نہ سا چھُ آب آسان، ییٚتہِ چھِ یِمَن زَنان مۄہنِوٮ۪ن بِچارٮ۪ن پٮ۪وان بیٚیِس گامَس منٛز گژھُن۔ جناب۔ تَتہِ تہِ پٮ۪وان لڑاے کینٛہہ تام کَرٕنۍ، یِوان اَتہِ سڑے اَتہِ لڑاے، اَتہِ ژَٹان پَلو کینٛہہ تام تہٕ گژھان چھُ راوان پانہٕ۔ گوٚو واریاہ پرابلم چھِ، آب پرابلم چھِ واریاہ۔ اہن حظ، واریاہ پرابلم۔ ییٚتہِ چھُنہٕ سڑکن منٛز شیٖن تہِ تُلنٕے، منٛز نہٕ پاور نہٕ کُنہِ۔ وۄنۍ چھِ یِم بِچٲرۍ یِم نلکہٕ فِٹر، یِم تہِ کوٗتاہ واتن؟ اہن، تہٕ أسۍ ییٚلہِ تۭر لگان، یِمن لگہِ نا بِچارٮ۪ن تۭر۔ جناب۔ تہٕ وۄنۍ چھُس بہٕ أمِس ایڈمنسٹریشنس کران گُزٲرِش، وۄنۍ اَسہِ ترٛٲوتو آب تہٕ یِم زنان سانہِ کرِہن بِچارِ، یِم کرِہن تھوڑا سہوٗلیت واتہِ۔ پَلو وَلو چھَلہِ ہن۔ آ، سہوٗلیت واتہِ ہا، بلا پَلوَن ہُنٛد اوس سہل، ییٚتہِ چھُنہٕ ترٛیش کِژھ آب۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ چھُس بہٕ وَنان حلمدٲرِس، یِمن سانٮ۪ن گامن ترٛٲوتو آب پھیوٚرا، یِمن ترٛٲوتو آب پھیوٚرا، اَسہِ چھُ آب کم۔ بیٚیہِ چھُ وۄنۍ سرکار تہِ چھُنہٕ سون بوزان۔ جناب۔ اَوا، وۄنۍ اگر یہِ کَتھ واتہِ ہا سرکارَس نِش، تہٕ اَسہِ تہِ واتہِ ہا سہوٗلیت۔ جناب، تۄہہِ بوٗزوٕ یِہٕنٛز کَتھ، یِمن چھِ واریاہ آب پرابلم ییٚتہِ، یِمن چھِنہٕ چٮ۪نَس کیُتھ تہِ آب کینٛہہ۔ بہٕ چھُس سرکارَس کران گُزٲرِش وۄنۍ کہِ یِہٕنٛز یہِ پرابلم کٔرۍتو سالو، یِمن ترٛٲوتو بِچارٮ۪ن آب۔ باقٕے دِیِو اَسہِ اِجازت، خدا حافظ۔ السلام علیکم گایز، اگر تۄہہِ یہِ پسنٛد آوٕ تہٕ لایک کٔرِو، بیٚیہِ کٔرِو کومٮ۪نٛٹ ضروٗر، کیٛازِ کومٮ۪نٛٹ ییٚلہِ تُہۍ کران چھِو، تَمہِ سۭتۍ چھِ پَے لگان، اِنسانَس چھُ اِنٹرٛسٹ بڑان، تَمہِ سۭتۍ چھِ پَے لگان کہِ اَسہِ کَتٮ۪ن کیٛاہ غلطی چھِ، اگر آسہِ تہِ غلطی۔ بیٚیہِ ؤنۍزیو کومٮ۪نٛٹَن منٛز کہِ بیٛاکھ ڈرٛاما کَتھ پٮ۪ٹھ بَناوو أسۍ۔ وِیوٗ چھِ واریاہ یِوان، مگر سبسکرایب چھِنہٕ بڑان کینٛہہ، تہٕ مہربٲنی کٔرِتھ کٔرِو چینل سبسکرایب۔ باقٕے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چلو، اے جناب، تۄہہِ وَنو بہٕ اَکھ کَتھ، تَلہٕ حظ یَپٲرۍ پَہَن کیمرا مین۔ تۄہہِ چھُو چھٲتۍ خراب نا، آز چھُنا یہِ کووِڈ وووِڈ، تۄہہِ کیٛازِ نہٕ ماسٕک دِتھ؟ گوٚو بُلاے وۄنۍ۔ بہٕ گوٚو۔